دوٚیِم عشرٕ تہِ لوٚگ اختتامس کُن واتنہِ اور ماہِ رمضانُک یُس زن ٲخری عشرٕ چھُ، اتھ عشرس منٛز چھِ ساروی کھۄتہٕ زیادٕ اعمال أسۍ کران، یِم زن شریعت اعتبار حُکم چھِ آمٕتۍ دِنہٕ۔ یِتھ پٲٹھۍ ماہِ رمضان چھُ باقین رٮ۪تن منٛز ساروی کھۄتہٕ زیادٕ افضل، لیکن ماہِ رمضانس منٛز تہِ چھُ ٲخری 10 دۄہ ساروی کھۄتہٕ زیادٕ افضل، ساروی کھۄتہٕ زیادٕ افضل۔ اکھ گوٚو ماہِ رمضان چھُ ساروی رٮ۪تن کھۄتہٕ افضل، لیکن اتھ ماہِ رمضانس منٛز تہِ چھِ کیٛاہ؟ کینٛہہ 10 دۄہ ٲخری، تِم کیٛاہ چھِ؟ ساروی کھۄتہٕ زیادٕ افضل۔ بلکہ علامہ ابن قیم رحمۃ اللہ علیہ چھِ فرماوان، والفجر وليال عشرس تفسیر فرماوان چھِ کہِ یِم زن ماہِ رمضان چھِ ٲخری 10 رٲژ چھِ، یِم ہسا چھِ ساروی کھۄتہٕ زیادٕ کائناتس منٛز افضل۔ ساروی کھۄتہٕ 10 ٲخری رٲژ یِم چھِ، یِم چھِ ساروی کھۄتہٕ زیادٕ افضل۔ کیٛازِ چھِ؟ چوٗنٛکہِ مشہوٗر چھُ، نبی علیہ الصلوۃ والسلام سٕنٛز روایت چھِ، قرآن پاک تہِ چھِ بیان کران، انا انزلناہ فی لیلۃ القدر، وما ادراک ما لیلۃ القدر۔ اتھ منٛز ہسا چھِ لیلۃ القدر۔ ٲخری عشرس منٛز چھِ أسۍ تِم ژور عملہٕ کران، یِم نہٕ أسۍ باقیس منٛز چھِ کران، باقین، یعنی دۄن عشرن منٛز کینٛہہ۔ کیٛاہ چھِ کران أسۍ؟ نمبر 1 کتھ چھِ یِوان، اکھ عمل چھِ کران أسۍ، سُہ گوٚو اعتکاف۔ سُہ گوٚو اعتکاف۔ یعنی اعتکاف چھِ أسۍ کران، یُس نہٕ گۄڈٕنِکٮ۪ن دۄن ہُمن منٛز چھِ کران کینٛہہ۔ یِتھے پٲٹھۍ اتھ عشرس منٛز چھِ أسۍ شب گُدٲری کران اور لیلۃ القدر چھُ آسان، اور یِم اعمال چھِنہٕ أسۍ کران باقین 20 دۄہن کینٛہہ۔ بیٛاکھ اکھ عمل چھِ کران کہِ أسۍ کیٛاہ چھِ کران اتھ منٛز کہِ صدقۃ الفطر چھِ میکزِمم کران مُسلمان ادا ٲخری عشرس منٛزٕے۔ صدقۃ الفطر تہِ چھِ کران ادا ٲخری عشرس منٛزٕے۔ گوٚو، یِم اعمال چھِ تِم، یِم زن باقین دۄہن پٮ۪ٹھ اتھ فوقیت چھِ دِوان۔ یعنی افضل چھِ امہِ سۭتۍ تران سمجھ کہِ یِم 10 دۄہ ہسا چھِ امہِ کھۄتہٕ زیادٕ۔ اور امہِ کھۄتہٕ زیادٕ چھُنہٕ وننُک ضروٗرت کینٛہہ، چوٗنٛکہِ قرآن پاک چھُ پانہٕ کران بیان، لیلۃ القدر خیر من الف شہر۔ کہِ یِمن ٲخری عشرس منٛز ہسا چھُ راتھ اکھ سۄ، یۄس زن کیٛاہ چھُ، 1000 بٔدۍ رٮ۪تن کھۄتہٕ چھو افضل۔ 1000 بٔدۍ رٮ۪تن ہُنٛد کھۄتہٕ چھو افضل۔ گۄڈٕنِچ عمل یۄس زن أسۍ کران چھِ، سُہ گوٚو اعتکاف۔ کیٛاہ چھِ کران؟ علماء کرام چھِ فرماوان کہِ اعتکافس چھِ ترٛےٚ قٕسم۔ کٔژ چھِ؟ اکھ اعتکاف چھُ سُنت، بیٛاکھ چھُ واجب اور بیٛاکھ چھُ مستحب۔ مستحب گوٚو یعنی بہتر کرُن۔ کرِ کانٛہہ نفلی، یَتھ زَن وَنو أسۍ، نفلی یَتھ وَنان چھِ۔ یعنی اگر کانٛہہ نفلی زٕ رکٲژ پرِ، بہتر چھُ۔ اگر نہٕ پرِ کانٛہہ، گۄناہ تہِ چھُس نہٕ۔ یِتھے پٲٹھۍ چھُ نفلی اعتکاف۔ فرمان چھُ علماء کرام کہِ رمضانس، مےٚ کریٛاو سٹارٹنگ منٛز یہِ بیان، ییٚلہِ استقبال رمضان، ییٚلہِ ہسا رمضانس منٛز مسجد منٛز اژو، اعتکافٕچ نیت آسو اَمی ساتہٕ کران کہِ ییٖتِس کالس بہٕ ییٚتٮ۪ن چھُس، نفلی اعتکافٕچ نیت کرو۔ کیٛازِ؟ اکھ چھِ أسۍ بِہُنٕے اَتٮ۪ن اور نفلی اعتکافُک اجر تہِ رٹو۔ اس لیے چھُ علماء کرام فرمان، یُتھُے مسجد منٛز دٲخل گٔژھِو، یُتھُے تُہۍ پٔرِو بسم اللہ الصلاۃ والسلام علی رسول اللہ، اللہم افتح لی ابواب رحمتک، اَمی ساتہٕ ٲسۍزیو نیت کران، نویت الاعتکاف ما دمت فی المسجد۔ اگر نہٕ عربی پٲٹھۍ یاد آسہِ کہِ ییٖتِس کالس بہٕ مسجد منٛز چھُس، تیٖتِس کالس چھِ میٲنۍ نفلی اعتکافٕچ نیت۔ اتھ کیٛاہ گژھِ؟ اکھ بیٚہمو مسجد منٛز، اعتکافُک اجر تہِ میلہِ۔ گوٚو، یہِ چھُ نفلی اعتکاف۔ کیٛاہ چھُ؟ بیٛاکھ چھُ واجب۔ واجب اعتکاف کتھ چھُ ونان؟ واجب چھُ ونان یہِ کہِ اگر ہسا کانٛہہ، مثال کے طور پر، أسۍ چھِ کران کُنہِ ساتہٕ نظر، مثال کے طور پر، اگر ہسا مےٚ فلٲنی کٲم درٛاے، بہٕ ہسا کرٕ اعتکاف، بہٕ کرٕ 2 دۄہ اعتکاف، بہٕ کرٕ 3 دۄہ اعتکاف، یُس وۄنۍ متعین تھایہِ، یُس سُہ متعین تھایہِ، یُتھُے أمِس سۄ کٲم نیرِ، اَمہِ پتہٕ چھُ أمِس یہِ واجب گژھان کرُن۔ چھُنہ؟ اَمہِ پتہٕ چھُ أمِس یہِ نظر آسان، یہِ چھُ أمِس واجب آسان ادا کرُن۔ أتھۍ چھِ وَنان واجب اعتکاف۔ یِتھ پٲٹھۍ أسۍ کُنہِ ساتہٕ کینٛہہ نظر چھِ کران، سُہ وَنہِ فلٲنی کٲم درٛاے تہٕ بہٕ ہسا کرٕ یوٗتاہ خرٕچ خۄدا صٲبنہِ وَتہِ منٛز۔ یہِ چھُ واجب آسان پتہٕ دیُن۔ سُہ چھُ الگ مسلہٕ، أسۍ پٲٹھۍ گول مول کران پتہٕ، أسۍ چھِ دَپان، نہ، مےٚ کٔر محنت تہٕ پانے، لیکن سُہ چھُ واجب ادا آسان أمِس کرُن۔ کیٛاہ چھُ آسان کرُن؟ یِتھ پٲٹھۍ یہِ ووٚن مےٚ کہِ یہِ چھُ واجبُک قٕسم اکھ اعتکافس۔ کیٛاہ چھُ؟ بیٛاکھ اعتکاف یُس زَن أسۍ کران چھِ، مسنوٗن اعتکاف۔ یہِ مسنوٗن اعتکاف چھُ گژھان صرف رمضانس منٛز اور ٲخری عشرٕ کٮ۪ن 10 دۄہن منٛز چھُ گژھان یہِ۔ ٲخری عشرٕ کٮ۪ن 10 دۄہن منٛز چھُ گژھان۔ اور فضیلت چھِ نبی علیہ السلام، امہِ خٲطرٕ چھِ فضیلت خٲطرٕ یُتُے کٲفی، نبی علیہ الصلوۃ والسلام ہسا چھُ یُتھُے ہجرت کٔر مدینۃ المنورہ، پتہٕ ترٛووُکھ نہٕ زانٛہہ تہِ یہِ اعتکاف۔ اِوٕن لاسٹُک ییٚمہِ ساتہٕ عشر، یعنی ٲخری ؤری ییٚلہِ زَن نبی علیہ الصلوۃ والسلام، رِوایتن منٛز چھُ آمُت، نبی علیہ الصلوۃ والسلام کوٚر 20 دۄہن اعتکاف۔ 20 دۄہن کوٚرُکھ اعتکاف۔ شاید آسہِ اشارتن آمُت وننہٕ کہِ بیٚیہِ ؤری نہ سا آسہِ نہٕ انشاءاللہ، یعنی تُہنٛز پردہ فرمٲیی گژھِ اور عالمِ برزخس کُن ہسا چھُ نیرُن تۄہہِ۔ اس لیے کوٚر ٲخری یُس زن ماہِ رمضانس نبی علیہ السلامن 20 دۄہن کوٚرُکھ اعتکاف۔ اور 10 ؤری اگر گُزٲرۍ نبی علیہ السلام مسجد نبوی منٛز، یعنی ہجرت پتہٕ، تِمو منٛز ترٛووُکھ نہٕ کانٛہہ اعتکاف کینٛہہ۔ اعتکاف ترٛووُکھ نہٕ کینٛہہ۔ اس لیے أکِس ایمان وٲلِس گژھِ خیال آسُن کہِ نہ سا، یہِ اعتکاف گژھِ حظ بہٕ ضروٗری کرُن، یہِ اعتکاف گژھِ حظ بہٕ ضروٗری۔ وۄنۍ چھُ چوٗنٛکہِ اَسہِ ماحول بنیومُت کہِ نہ سا، اکھ اگر زٕ ترٛےٚ اگر روزن تہٕ ٹھیٖک چھُ، بہرحال، بعض علماء کرامن نزدیٖک چھُ سُنت مؤکدہ علی الکفایہ، اگر ہسا اکھ کرِ، باقین تہِ میلہِ اجر۔ لیکن اسہِ تہِ گژھِ شوق آسُن کیٛاہ؟ اعتکاف کرُن۔ یہِ اعتکاف چھُنہٕ ییٚتھۍ یوت اُمتس کینٛہہ، بلکہِ پٔتمٮ۪ن اُمتن تہِ اوس یہِ۔ وعهدنا إلى إبراهيم وإسماعيل أن طهرا بيتي للطائفين والعاكفين والركع السجود۔ اللہ تبارک و تعالیٰ چھُ بیان کران کہِ مےٚ ہسا ابراہیم علیہ السلام، اسماعیل علیہ الصلوۃ والسلام مسجد حرام کٔرِہُن سا پاک کمن خٲطرٕ؟ طائفین، طواف کرن والٮ۪ن خٲطرٕ، والعاکفین، اعتکاف کرن والٮ۪ن خٲطرٕ۔ اَمیُک مطلب گوٚو، یہِ اعتکاف چھُ اوسمُت تَنہٕ پٮ۪ٹھَے۔ والركع السجود، یِم زَن رکوع سجود کرن، نماز ادا کرن والٮ۪ن خٲطرٕ۔ گوٚو کُل مِلا کے یہِ اعتکاف اوسمُت چھُ تَتی پٮ۪ٹھ۔ اور مشہوٗر چھُ کہِ ییٚلہِ ہسا حضرت موسیٰ علیہ الصلوۃ والسلامس تورات آیہِ دِنہٕ، کٔژ دۄہ آیہِ سُہ اعتکاف کرنہٕ خٲطرٕ نِنہٕ؟ 40 دۄہ۔ گۄڈٕ آو قرآن پاکن تہِ کوٚر بیان کہِ 30 دۄہ، پتہٕ ہسا ووٚنُکھ کیٛاہ؟ وۄنۍ کر سا بیٚیہِ 10 دۄہ ایڈ۔ گوٚو 40 دۄہن کرنوکھ اعتکاف۔ نبی صلی اللہ علیہ وسلم ہُنٛد اعتکاف تہِ اوس بُنیٲدی طور منٛز ییٚمہِ ساتہٕ نبوت ٲس میلنٕے، تیٚلہِ تہِ ٲسۍ نبی علیہ السلام اعتکاف کران، نفلی اعتکاف۔ تیٚلہِ تہِ ٲسۍ نفلی اعتکاف۔ اور تیٚلی ووت گۄڈٕنیتھ، ییٚلہِ زن ووت انا انزلناہ فی لیلۃ القدر، ییٚلہِ زن چھِ أسۍ ونان بیان کران کہِ أتھۍ رٲژ منٛز ہسا ووت قرآن پاک۔ نبی علیہ السلام ٲسۍ تَمہِ ساتہٕ اعتکافٕے کران، ییٚلہِ زن اقرأ باسم ربک الذی گۄڈٕنِچ پانٛژھ آیتہٕ گٔیہِ نٲزِل۔ گوٚو اعتکاف چھُ سُہ، فرمان چھُ علماء کرام، ییٚمہِ سۭتۍ ایمان وٲلۍ سُنٛد روح چھُ پاک گژھان، ییٚمہِ سُنٛد ایمان وٲلۍ سُنٛد روح چھُ گژھان۔ بلکہِ فرمان چھُ علماء کرام کہِ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز چھُ وۄنۍ بنٛدٕ یِوان، یہِ چھُس دَپان، نہ، ییٖتِس کالس نہٕ میٲنِس متعلق کانٛہہ ڈِسیجن نِیَکھ، تیٖتِس کالس نیرٕ نہٕ بہٕ چانہِ دربار منٛز کینٛہہ۔ اکھ اعتکاف کر، یِتھ پٲٹھۍ زن کانٛہہ چھُنہ بچہٕ لاگان نٲنٛگڑ، اگر نہٕ أمِس پونٛسہٕ دِمو کینٛہہ، یہِ چھُ دَپان پتہٕ مثال کے طور پر، نہ سا، مےٚ دِ سا لاگہِ کینٛژھ ٹایمس، لیکن ٲخٕر کار ییٚلہِ أمِس کِہیٖنۍ چھُ باسان، سُہ چھُ پتہٕ ژھٕنان ڈاپھٕے دِوان دٲرِتھ۔ چھُنہ دِوان دٲرِتھ؟ نہ، وۄنۍ مانہٕ نہٕ بہٕ۔ یِتھَے پٲٹھۍ چھُ یہِ ایمان وول یِوان اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز، دَپان چھُس، نہ، وۄنۍ ہسا چھے میٲنۍ مغفرت ژےٚ کرنی۔ گوٚو اکھ اعتکاف کرن وول چھُ آسان أکِس ملائکن ہٕنٛز صفتس منٛز اور مسجد کہِ ماحولس منٛز، نورانی ماحولس منٛز۔ اللہ تبارک و تعالیٰ سُنٛد ٹوٹھ نبی صلی اللہ علیہ وسلم چھُ فرماوان کہِ یُس کانٛہہ اکھ اعتکاف کرن وول چھُ آسان، اللہ تبارک و تعالیٰ چھُ أمِس، اگر یہِ اعتکاف کران چھُ، اکھ خندق چھُ أمِس کران، یہِ ترٛےٚ خندق چھِ أمِس دوٗر کران کیٛاہ؟ جہنم نِش۔ اور یہِ کریو مےٚ بیان کہِ اکھ خندق چھُ یُس زن زٔمیٖن سے آسمانس درمیان چھُ کیٛاہ؟ فٲصلہٕ۔ یوٗت دوٗر چھُ أمِس کَمہِ نِش کران؟ جہنم نِش۔ یوٗت دوٗر چھُ أمِس جہنم نِش۔ گوٚو اَسہِ اندر گژھِ آسُن اعتکافُک شوق کہِ نبی صلی اللہ علیہ وسلم تہِ ٲسۍ اعتکاف کران، حتیٰ کہِ ازواج مطہراتن تہِ ٲسۍ حُکم دِوان۔ اور یہِ عمل اوس نبی علیہ الصلوۃ والسلام پٮ۪ٹھ، صحابہن تہٕ اسلافن پٮ۪ٹھ تہِ، اور حتیٰ کہِ آز تہِ چھُ اُمتس منٛز یہِ موجوٗد۔ لیکن اتھ اعتکافس منٛز چھُ خاص خیال تھاوُن، اُجرت خٲطرٕ چھُنہٕ کانٛہہ اعتکاف کرنہٕ خٲطرٕ اَنُن کینٛہہ۔ مثال کے طور پر، آز چھُ ماحول بنیومُت، اگر نہٕ گامس منٛز کانٛہہ باسیو، سٲری چھِ کٲم کاروبار کرن وٲلۍ آسان یا مُلٲزِم چھِ آسان، پتہٕ چھِ کران کیٛاہ؟ اُجرتس پٮ۪ٹھ انان کانٛہہ نفر کہِ نہ سا، ژٕ بیٚہہ سا سانہِ مسجد منٛز، کیٛازِ؟ یہِ ہسا چھُ سُنت مؤکدہ علی الکفایہ، اللہ تعالیٰ رٔچھِن، اگر نہ سا بیٚہمو کینٛہہ، باقین چھِ سارنٕے گۄناہ واتان امیُک، اس لیے ہسا چھِ اُجرتس پٮ۪ٹھ انان، سُہ اعتکاف چھُنہٕ تیٚلہِ درست کینٛہہ۔ یعنی اُجرتس پٮ۪ٹھ چھُنہٕ اعتکاف انُن کرنہٕ کانٛہہ۔ اس لیے اعتکاف چھُ کرُن پننہِ شوقہٕ اور اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز چھُ بِہُن انشاء اللہ تبارک و تعالیٰ۔ بلکہِ علماء کرام چھِ فرمان، ساروی کھۄتہٕ زیادٕ چانسز چھِ آسان أمۍ سٕے کیٛاہ؟ لیلۃ القدر لبنُک، یُس زن اعتکافس منٛز روزن وول چھُ آسان۔ کیٛازِ؟ یہِ چھُ آسان دۄہس راتس عبادتس منٛز یوت، بلکہِ بعض روایتن منٛز چھُ آمُت، نیٚبر اگر کانٛہہ تہِ نیک اعمال چھُ گژھان، اللہ تبارک و تعالیٰ چھُ أمِس اجر دِوان مسجد منٛز بِہتھٕے۔ اگر أمِس نیٚبرِم اعمال چھِ چھوٗٹان، جیسے عیادتس کٲنٛسہِ گژھُن، یا اللہ تعالیٰ رٔچھِن کُنہِ جایہِ کٲنٛسہِ خبرِ گژھُن، کانٛہہ بٮ۪مار وٮ۪مار آسہِ، یا یِتھَے پٲٹھۍ کانٛہہ جنازس اٹینڈ کرُن، یِم اجر چھِ أمِس اللہ تبارک و تعالیٰ دِوان مسجد منٛز روٗزِتھٕے۔ اگرچہِ یِمن اعمالن منٛز یہِ کیٛاہ چھُنہٕ گژھان کینٛہہ، شٲمِل کینٛہہ۔ گوٚو اعتکاف کۭژاہ بٔڑ عمل چھِ کہِ اللہ تبارک و تعالیٰ کوٗتاہ أمِس اجر چھُ دِوان۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ أمِس یہِ کہِ أمِس چھُ میلان فرشتن ہُنٛد ماحول، چوٗنٛکہِ یہِ چھُ فرشتن ہٕنٛدِس ماحولس منٛزٕے آسان۔ اور یہِ اعتکاف سۭتۍ چھُ میکزِمم علماء کرام چھِ فرماوان کہِ میکزِممن چھِ ہدایت میلان یُس زن اعتکاف کرن وول چھُ آسان، سوائے یہِ کہِ اخلاص گژھٮ۪س آسُن۔ اعتکاف کرن وٲلِس کٕمن چیٖزن ہُنٛد خیال چھُ تھاوُن؟ أمِس چھُ گۄڈٕنیتھ خیال تھاوُن کہِ یُس زن أسۍ مشہوٗر چھُ کہِ 20 ماہِ رمضان ییٚلہِ زن آسہِ، روزدٔری آسہِ، اور 20 ییٚمہِ ساتہٕ أمِس افطاری برونٛٹھٕے چھُ أمِس اژُن کتھ منٛز؟ مسجد منٛز۔ افطاری برونٛٹھٕے، یعنی ونو أسۍ عصر بعدٕے چھِ أسۍ اژان۔ لیکن خاص خیال چھُ تھاوُن یہِ کہِ أمِس چھِ نیت تہِ کرٕنۍ اَمہِ ساتہٕ۔ یعنی غروب آفتاب برونٛٹھ گژھِ نیت کرٕنۍ، اہن سا، بہٕ چھُس سُنتُک کُس کران؟ مسنوٗن اعتکاف یُس زن چھُ، تَمِچ اعتکاف چھُس بہٕ نیت کران۔ اور اعتکاف کرن وٲلِس چھُ شرط اکھ یہِ ضروٗری کہِ یہِ گژھِ روزدر آسُن۔ کیٛاہ گژھِ آسُن؟ روزدر۔ اللہ تعالیٰ رٔچھِن، اگر یہِ بٮ۪مار پیوٚو، أمِس اگر روزٕ پھُٹ کُنہِ بٮ۪مارِ ہٕنٛدِ وجہ سۭتۍ، أمِس یہِ سُنت روزٕ چھُ، سُہ چھوٗٹ أمِس۔ سُنت روزٕ، البتہ نفلی اعتکاف ہیٚکہِ تیٚلہِ تہِ تھٲیِتھ۔ نفلی اعتکاف ہیٚکہِ تیٚلہِ تہِ، اللہ تعالیٰ رٔچھِن، کانٛہہ ژاو اعتکافس اور یہِ گوٚو بٮ۪مار اَتٮ۪ن۔ کیٛاہ گوٚو؟ بٮ۪مار گوٚو، چوٗنٛکہِ بٮ۪مار ہٮ۪کہِ کانٛہہ تہِ پٮ۪تھ، اور اَمہِ ساتہٕ اگر یہِ بٮ۪مار پیوٚو، أمِس دوٚپ ڈاکٹرن، روزدَر چھُنہٕ ژےٚ روزُن کینٛہہ، یا ژےٚ ہسا چھُٹی اکھ روزٕ، دوا چھُ کھیوٚن کینٛہہ، اَمہِ سۭتۍ ہسا، یا اللہ تعالیٰ سُنٛد بدل کانٛہہ بٮ۪مار اوس کینٛہہ، ییٚمِس زَن نہٕ دوا بغٲر چلہِ۔ اگر یہِ اعتکافس اَژِ، أمِس یی نہٕ مسنوٗن اعتکاف کینٛہہ، البتہ نفلی اعتکاف یِیَس، نفلی اعتکاف یِیَس۔ فرمان چھِ علماء کرام، اگر ہسا وۄنۍ کانٛہہ آسہِ نہٕ ہٮ۪کان یہِ مسنوٗن اعتکاف کٔرِتھ کینٛہہ، چوٗنٛکہِ سٲری چھِ مُلٲزِم چھِ کینٛہہ، بِزنِس کرن وٲلۍ چھِ کینٛہہ، جاب کرن وٲلۍ چھِ آسان کینٛہہ، پرٛایویٹٕے ویویٹٕے کینٛہہ تہِ، یہِ کٔرِن سا کوٗشِش توتہِ نفلی اعتکاف کرنٕچ، یہِ ٲسِن کران کوٗشِش، نہ، راتھ گُزارٕ بہٕ توتہِ، راتھ گُزارٕ بہٕ، کیٛازِ؟ تاکہِ لیلۃ القدر گژھِ مےٚ حٲضِر گژھٕنۍ۔ اور نفلی اعتکاف ووٚن مےٚ، ییٚلہِ اِنسان پانَس تہِ اگر مسجد منٛز اَژِ، اگر نیت کرِ، اَمہِ ساتہٕ چھُ نفلی اعتکافُک اجر میلان۔ اگر یہِ کم سے کم کوٗشِش کرِ، 10 راتہٕ یِن أمِس اَتھِ، یِنَس نا؟ گوٚو یِمن 10 رٲژن کرِ یہِ کیٛاہ؟ اعتکاف توتہِ۔ یِمن 10 رٲژن کرِ یہِ، یعنی یُس اعتکافس نہ بیٚہن وول آسہِ نہٕ کینٛہہ، یہِ تہِ گژھِ کوٗشِش کرُن نفلی اعتکاف کرُن۔ یہِ تہِ گژھِ کوٗشِش کرُن نفلی اعتکاف۔ یہِ گژھِ نہٕ سونٛچُن کہِ نہ، فلٲنۍ نفر چھُ تھوٚومُت، بس وۄنۍ چھَنہٕ ضروٗرت کینٛہہ، بچے، یا اَسہِ چھُ نفری کانٛہہ آسان تھوٚومُت گامَس منٛز مُتعین کٔرِتھ، أمِس سۭتۍ چھُ تھاوُن اعتکافس منٛز، باقین چھُنہٕ شوق آسان کینٛہہ۔ اور یہِ تہِ چھَنہٕ تمنا گژھان کہِ نہ سا نبی علیہ الصلوۃ والسلامو ہسا یہِ تمنا کٔرمٕژ کہِ نہ سا میٲنۍ اُمت گژھِ آسٕنۍ اعتکافس روزن وٲلۍ گژھِ آسٕنۍ، یا نبی علیہ السلام چھُ ترغیب أمِس دِژمٕژ، یا اَتھ منٛز زَن، لیکن تَمہِ باوجوٗد چھِنہٕ ایمان وٲلۍ بیٚہوان کینٛہہ۔ کیٛازِ؟ یِمن چھُ باسان کہِ اللہ تعالیٰ رٔچھِن، شاید میلہِ نہٕ یہِ اجر کینٛہہ۔ آ، البتہ پونٛسہٕ اگر وننس کہِ یوٗت پونٛسہٕ سارے دِمہو، یوٗت دِمہو پونٛسہٕ، تیٚلہِ ژٕ فوراً، تیٚلہِ چھُنہٕ پتہٕ بوزنہٕ یِوان کینٛہہ۔ مےٚ ووٚن یہِ کہِ اُجرت خٲطرٕ چھُنہٕ بِہُن کینٛہہ۔ گوٚو یہِ عمل چھِ سۄ، یۄس اعتکافٕچ عمل چھِ، یہِ چھِ أسۍ ٲخری عشرس منٛز کران۔ اتھ اعتکافس منٛز یُس زن روزن وول آسہِ، أمِس چھُ خاص خیال تھاوُن، ساروی کھۄتہٕ زیادٕ ٹایم گژھِ أمۍ سُنٛد آسُن کتھ منٛز؟ مسجد منٛز۔ یہِ گژھِ نہٕ بغیر ضروٗرت مسجد نٮ۪بر نیرُن۔ مسجد کۄس گٔے؟ یعنی یتھ منٛز أسۍ نماز ادا چھِ کران۔ حمامس کٔر نہٕ یہِ ایڈ کتھ منٛز کینٛہہ؟ مسجد منٛز۔ کیٛازِ کٔرٕس نہٕ؟ چوٗنٛکہِ یہِ چھُنہٕ حمام مسجد، چوٗنٛکہِ حمامس منٛز چھُ انسان بے غسل تہِ اژان، چھُنہ وضوٗ کرنہٕ خٲطرٕ اژان، یا تِم چھِ دُنیٲیی کتھ آسان کران، اور یتھ چھُنہٕ مسجد ہُنٛد حُکُم کینٛہہ۔ لیکن مسجد منٛز ییٚلہِ یہِ آسہِ، یہِ چھُ تیٚلہِ اعتکافس۔ اگر اللہ تعالیٰ رٔچھِن أمِس ضروٗرت بغٲر، ضروٗرت بغٲر، ضروٗرت گوٚو یعنی پِشاب پاک خانہٕ خٲطرٕ، وضوٗ خٲطرٕ چھُ أمِس اجازت۔ ضروٗرت ییٚمہِ ساتہٕ آسہِ أمِس، تَمہِ ساتہٕ ہیٚکہِ یہِ مسجد نٮ۪بر۔ اگر نہٕ ضروٗرت آسہِ کینٛہہ، مسجد نٮ۪بر اگر یہِ نیرِ، اَمی ساتہٕ بغٲر ضروٗرت کہِ درٛاو یہِ مسجد نٮ۪بر، أمۍ سُنٛد اعتکاف گژھِ فاسد، یعنی أمۍ سُنٛد اعتکاف پھُٹہِ۔ یوٗت احتیاط چھُ کرُن أکِس اعتکاف کرن وٲلِس۔ وۄنۍ چھُ اکھ مشہوٗر مسلہٕ اکھ اَسہِ یہِ کہِ نہ سا أمِس نہ سا گژھِ اتھ دوران مستوٗراتن پٮ۪ٹھ نظر پٮ۪نۍ کینٛہہ، سُہ چھُ احتیاطن، لیکن اعتکاف پھُٹہِ نہٕ تَمہِ سۭتۍ۔ گوٚو یِم چھِ اعتکاف وٲلۍ سٕنٛدۍ تِم مسٲیِل یِم زن أمِس ضروٗری پزن ہیٚچھِنۍ۔ مستوٗرات تہِ ہیٚکن اعتکاف گرِ کٔرِتھ۔ گرِ کرن کانٛہہ کمرٕ مُتعین، مےٚ وَنیٛاو یی اَمہِ برونٛٹھ تہِ کہِ اَسہِ گژھِ گرس منٛز کانٛہہ اکھ کمرٕ سُہ آسُن مُتعین کٔرِتھ، یَتھ منٛز عبادت گژھِ اَسہِ خالص آسٕنۍ کران، نفلی عبادت آسو کران، قرآن آسو کران ادا، یا تلاوت کران آسو، باقٕے کینٛہہ عمل آسو کران، لیکن یہِ گژھِ ہا گرِ مُتعین آسُن، یَتھ منٛز زَن مستوٗرات تہِ ہیٚکن اعتکاف کٔرِتھ۔ مستوٗراتن چھُ یی کہِ یِم ہسا گژھن اَتٮ۪ن اعتکاف کرٕنۍ، لیکن تِہنٛدِ خٲطرٕ چھُ شرط یہِ کہِ تِم گژھن پاک صاف آسٕنۍ، یعنی بٮ۪مار گژھن نہٕ آسٕنۍ تِمن دۄہن کینٛہہ، چوٗنٛکہِ روزٕ پھٕٹۍ، اس لیے نفلی ہیٚکن تیٚلہِ تہِ کٔرِتھ۔ نفلی نہٕ، لیکن مسنوٗن اعتکاف یُس زن آسہِ، سُہ چھُ شرط تتھ، تتھ چھُ روزٕ دۄہ روزُن ضروٗری۔ گوٚو یِم چھِ کینٛہہ اعتکاف، بیٚیہِ اگر کینٛہہ مسٲیِل آسن، تِم ہیٚکن پتہٕ علماء کرامن سۭتۍ رٲبطہٕ تہِ کٔرِتھ، یِم اعتکافس منٛز روزن وٲلۍ آسن۔ لیکن خاص خیال تھاوو کہِ اتھ دوران کرِ کوٗشش اعتکاف کرن وول کہِ زیادٕ تھاوِ نہٕ، یعنی گفتگو لاگہِ نہٕ زیادٕ کرُن کینٛہہ۔ ضروٗرت یہِ آسہِ تی چھُ کرُن، یہِ نہٕ کینٛہہ کہِ وۄنۍ آسہِ مجلسٕے آسان أمِس نِش بِہِتھ اور پوٗرٕ مجلس آسہِ أمِس سۭتۍ آسان بِہِتھ اور اعتکاف ہیٚکہِ فاسد گٔژھِتھ نہٕ کینٛہہ، لیکن یہِ چھُ کہِ مکروہ ہیٚکہِ گٔژھِتھ۔ احتیاط چھُ کرُن۔ اور مین چیٖز اعتکاف کرن وول تھایہِ یہِ ضروٗری کٔرِتھ کہِ فون تھایہِ گرِ۔ فون تھایہِ، آ، وۄنۍ اگر فون کالنگ خٲطرٕ تھایہِ، سُہ چھُ ٹھیٖک، ضروٗرت آسہِ کُنہِ ساتہٕ کینٛہہ، سُہ ہیٚکہِ کٔرِتھ بُلٲیِتھ تہِ، لیکن خاص کر یُس زن ووٚن مےٚ، یَتھ زن انٹرنیٹ فیسلٹیز ہن، یہِ گژھِ نہٕ ضروٗری سۭتۍ تھاوُن۔ اور اعتکاف کرن وول گژھِ ضروٗر یہِ کرُن کوٗشش کہِ نہ سا ماہِ رمضانس منٛز یِمن ٲخری عشرس منٛز 10 رٲژ یا پانٛژن رٲژن منٛز گژھِ کوٗشش کرُن، نہ مےٚ گژھِ قرآن پاک اکھ کمپلیٖٹ گژھُن۔